السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَتھ کَرن وٲلۍ تَتھ أکِس واقعَس مُتعلِق، یُس بوٗزِو تُہنٛدٮ۪ن أچھَن منٛز اوٚش۔ اَکھ ویٖڈیو کِلِپ چھِ آمٕژ وٕنکیٚس پوٗرٕ کشمیٖرَس منٛز واریاہ تیزی سان وایرل چلان۔ سۄ ویٖڈیو کِلِپ تہِ ہاوو تۄہہِ أسۍ، مگر تَمہِ برٛونٛہہ چھِ تۄہہِ پنٛنِس بٲے سٕنٛدِ طرفہٕ اَکھ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ تہٕ کشمیٖر کٮ۪ن پیرنٹن ہٕنٛدِ خٲطرٕ واریاہ زیادٕ اہم، اس لیے بوٗزِو تُہۍ ویٖڈیو اینڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ سٲنۍ چینل آسہِ سبسکرایب کٔرمٕژ، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو اَتھ ویٖڈیوَس منٛز أسۍ برٛونٛہہ کُن مزیٖد۔ تَمہِ پٮ۪ٹھ حظ مےٚ موج گُزرے، بہٕ حظ تَمہِ پٮ۪ٹھ حظ گوٚو مےٚ چھَرٕ چھَکھ حظ تَتہِ پٮ۪ٹھ حظ زِندگی۔ کانٛہہ حساب کِتاب حظ روٗد نہٕ جناب۔ أسۍ حظ ٲسۍ زٕ بٲے۔ اَکھ حظ اوس لۄکُٹ، سُہ حظ گُزریو۔ سُہ حظ گُزریو، سُہ حظ اوس بٮ۪مار۔ اَہَن حظ، لۄکُٹ، سُہ حظ اوس بٮ۪مار۔ تہٕ سُہ حظ اوس بٮ۪مار، سُہ حظ گُزریو۔ تہٕ بہٕ حظ ووتُس پَتہٕ معموٗلی، بہٕ حظ وٕچھ نانہِ تہٕ ماجہِ۔ خۄدا رسوٗل قسم، اگر حظ بَتہٕ کھٮ۪وان، مےٚ تہِ حظ کھیوٚو یَتھ ہوٹلَس منٛز حظ کھیٚیَم بَتہٕ زٕ، بیٚیہِ کھیوٚو رَس پیوٗر اَکھ۔ اللہ تعالیٰ حظ ترٛٲیِن، ییٚتہِ حظ کھیوٚو سُے۔ اللہ تعالیٰ سُنٛد قسم، اگر حظ کُنہِ ساتہٕ، وَلہٕ حظ چھِ تیٖتۍ فاقہٕ لَگان، ماجہِ قبرِ ہُنٛد قسم۔ تیٖتۍ فاقہٕ لَگان۔ یہِ حظ چھُ میون پَتہ، بہٕ چھُس دَپان، بہٕ کیٛاہ کَرٕ؟ بہٕ چھُس سوسایڈ کَرنہٕ خٲطرٕ مجبوٗر، مگر بہٕ چھُس کھوژان، دَپان، خۄدایا، تَتہِ گوٚو جواب تٔمِس، خۄدایَس۔ مےٚ حظ ٲس موج بٮ۪مار۔ بہٕ حظ آوُس ماجہِ نِش۔ مےٚ حظ ووٚن تَس، "مَما، ژےٚ چھےٚ بٮ۪مار گٔمٕژ، ژےٚ نِش؟" دوٚپُن، "نہ، نیر گژھ گاڑِ سۭتۍ۔" بہٕ حظ گوٚوُس گاڑِ سۭتۍ، بہٕ حظ آوُس اورٕ، میٛانہِ ماجہِ حظ ٲسۍ گٔمٕتۍ 20 دۄہ گُزریمٕتِس۔ مےٚ حظ چھِ صرف شاید عمران صٲب ژےٚ پٮ۪ٹھ حظ۔ اللہ تعالیٰ سُنٛد قسم۔